محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن عظيم ربي قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الهدن إذا شئت سهلا. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چو شمع رسالت سو خير الأنام عليه الصلاة عليه السلام. چو شمع رسالت سو خير الأنام عليه الصلاة عليه السلام. مکمل صحادی تبرحق امام علیہ الصلاة علیہ السلام. مکمل صحادی تبرحق امام علیہ الصلاة علیہ السلام. تم ادب شرک تئی کفر کیا چھ گند تی اسلام رب شو پانس پسند. تم ادب شرک تئی کفر کیا چھ گند تی اسلام رب شو پانس پسند. فنا چھسن ہرگز دوہی ات مدام علیہ الصلاة علیہ السلام. فنا چھسن ہرگز دوہی ات مدام علیہ الصلاة علیہ السلام. تمن کیا نات پٹھ لکو دیت ایزا مگر شان پیغم بری بنگا وفا. تمن کیا نات پٹھ لکو دیت ایزا مگر شان پیغم بری بنگا وفا. او تتام بسانس لکل انعام علیہ الصلاة علیہ السلام. او تتام بسانس لکل انعام علیہ الصلاة
علیہ السلام گسم تو اٹھا سن نبی الہ وزن روزی اس گس بس کو صفا گسم تو اٹھا سن نبی الہ وزن روزی اس گس بس کو صفا پزی جذب پزلول پز احترام علیہ السلام علیہ السلام پزی جذب پزلول پز احترام علیہ السلام علیہ السلام واجب الاحترام صدر محترم سابق صدر محترم عدیدم سریر سلفی دیگر ذمہ داران حلقہ جمعیت و تحصیل جمعیت سلر و حلقہ مورا سامین محترم و مکرم اللہ تعالیٰ سندین بے شمار حمد و ثناءن تعریف و تحمیدن شکر و صفاتن سان درود و رحمت درود و عدمت درود و برکات برزات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم یت رشتس تحت اس بار بار اللہ تعالیٰ مختلف مقاماتن پہ مختلف اوقاتن اندر جمع سپدنک توفیق چھ عنایت کرن یہ صرف ایسے اللہ تعالیٰ سن طرف کرم تو احسان یوت بلکہ یہ سون سرمائے تو یہ سون پہچان اس اگر دنیا اندر کان حیثیت تھاون اگر کان عزت و وقار تھاون سہ صرف تو صرف ببرکت اسلام انسان چھ دنیا اندر واریہ یمن سانہ خود حسین شکل صورت یمن سانہ خود عظیم سرمائے یمن سانہ خود زیادہ آسن یم سانہ خود سٹیبل اکنامیکلی سوشلی اور پولیٹیکلی یم دنیا اندر واریہ عظیم دنیاوی اغراض تو دنیاوی اہداف تھاون مگر امہ باوجود سمجھن نسا اش اللہ تعالیٰ ہن تمام لوکو من برگزید بنمت عزت و وقار ست نوادمت اور اش مزور آسن باوجود زمیندار آسن باوجود باغبان آسن باوجود فورتھ کلاس ملازم آسن باوجود دکاندار آسن باوجود زمیندار آسن باوجود چھ اس امنگ آل دا پیپل وی آر ریچسٹ آلسو لکیسٹ یہ کمی وجہ تو کمی سبب چھ اس ان اللہ یوتی دنیا من احب ومن لا یحب اللہ تعالیٰ چھ یہ دنیا دیون پنن ٹاٹھن تی یمن ٹوٹ چھ تھاون تمن تہ چھ دنیا دیون دنیا آسن چھن معیار تو مقام دنیا آسن چھن کامیابی تو کامرانی ہن دمان بلکہ ییل اس گہرائی سان قرآن مجید چھ پڑھن اللہ تعالیٰ سن کتاب چھ اس وانن اللہ تعالیٰ ہن چھ تم انسان دنیاوی طور زیادہ آدمیمت یم اللہ تعالیٰ حد زیادہ قریب چھ اللہ تعالیٰ حد چھ تم بعضے دون دون رتن پھاک کشی ہن شکار کرمت بعدے چھ پیمت شکمان مبارکہن تمن کن گنڈنے اور
امہ باوجود چھ تہند سجود مبارک تہ تہند رکوع مبارک تہ تہند قیام مبارک اوسمت تیوتہ عظیم روایتن اندر آمت حیران تو ششدر اس روزن یہ قیام مبارک تو یم سجود مبارک وچھت وچھن ول عرض اس کرن تہ چھو تم یمن متعلق ربن چھ بیان کرمت لیغفر لک اللہ ما تقدم من ذنبک وما تاخر تو سارنی اللہ تعالی ہن تمن تمام لمحاتن متعلق خوشخبری تو بشارت بودنومت یم تاج پوشی برہ چھ گزرے مت تو تاج پوشی پت چھ گزرن نبوت ملن برہ یم لمحات گزرے تمن متعلق تہ بشارت یم نبوت پت چھ گزرن یمن متعلق تہ بشارت ان اڈوان چھ تہ مغفرت کورمت ذات پاک حضرت اللہ جل جلالہ جل شانہ مگر یور چھ محمد رسول اللہ صلی اللہ علیہ وسلم جواب دیون یس اکس انسانس مطمئن چھکار فرماون افلا اکون عبدا شکورا یہ پرسن والے پائے مبارکہن خود ورم مبارک جسم مبارک چھ ظاہری طور کمزور مگر امی باوجود چھو تو تیوت قیام مبارک زوٹ کرن نماز لوجکت سورہ فاتح پت سورہ آل عمران تلاوت لاگن کرن محمد رسول اللہ صلی اللہ علیہ وسلم راوی کرن بیان میں آو سمجھ ون کرن سورہ آل عمران تلاوت تو رکوع مبارکس مز کرن ذات مبارک پیش مگر سورہ آل عمران مکلوک تو سورہ بقرہ روج تلاوت کرن محمد رسول اللہ صلی اللہ علیہ وسلم اور ام پت یم زبر سورہ شریف تلاوت کرک تو رکوع مبارک کرک رکوع مبارک اچ کیفیت تہ اس تس آسن یتس کالس تو بہ پنجہ آیات تلاوت کرو یتس کالس اس رکوعس اندر پنن ذات مبارک کرن پیش محمد رسول اللہ صلی اللہ علیہ وسلم تو اوے تج کرک نیرت یمی جماعت کی سپود مولانا غلام نبی مبارکی ساری پڑیو رحمت اللہ دوپن رات کیوں تو وتھن تہجد پرن شبنیس نا تعریف شبنیسا اگر دہس رات اس کرس حق وجہ نک دوپن رات کیوں تو وتھن تہجد پرن منگ منگ کرنس قربان لگ ہس منگ منگ کرنس قربان لگ ہس دو ہلکے اس گزرن گھر کے اس اوقات گزار حجرس ڈودس نالان شیرنس نبوت ذمہ داری نکھوالن اللہ تعالیٰ سند حقوق نکھوالن پتہ گرکن ہند حقوق امہ خاطر حجرس ڈونس نالان شیرنس گر کام کرنس قربان لگ میں ٹھہرے نہ زبان مبارک سبدا پر ان میں تو پہلے پھست ہائیس می مست دالس ہر پھس ہر پھس قربان لگ یہ زبان نبوت چوانن یہ دین یمس رب کرے عطا یہ اسلام یمس رب کرے عطا سوزن زو و ان اللہ لا یوتی الدین الا من احب یہ دین چون سور بھی رب کرن عطا یہ دین چھو تم سیدون پروردگار یمس ٹوٹ چھو تھاون پن دربار
سُے چھُ بنن پرن وول، سُے چھُ بنن عملاون وول، سُے چھُ بنن پھہلاون وول، سُے چھُ بنن پننہِ زندگی اندر جاے دِن وول۔ کتھ چیزس؟ ان الدین عند اللہ الاسلام۔ سُے چھُ بنن پرن وول رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ شخصن کور اسلام قبول، آو در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوپن میں اسلام برہ تیواری کامی پنی اعتقاد مطابق نیک کرمت یا رسول اللہ صلی اللہ علیہ وسلم۔ دون کامین ہز دن ریفرنس دوپن اکشی میں کرمس پنی دولت منزز اونٹ پھی دی اکس اکس کوڑی بدل پیش یا رسول اللہ صلی اللہ علیہ وسلم۔ عربک معاشروس کوڑی ایم سات ولادت دی ہے موج، یس امس امی سات عربک معاشر دفن کران۔ بلکہ لکھن عبداللہ ابن عباس رضی اللہ عنہما فرماون، یل زچگی ہن تکلیف اس کرن کنس کوڑی کنس ماج کھوڑوس کھن یوان۔ کیا اس کھن یوان؟ کھوڑ۔ کھوڑس برونہ کن یہ موج یون پیش کرن، یل امس ڈلیوری ہند وقت واتے ہیں، یل امس زچگی ہند تکلیف کرے ہے، یل امس درد زہ کرے ہے۔ کھوڑس نزدیک اس یہ کوڑ یون ان، یہ ہمشیر یون ان، یہ موج یون ان۔ اگر یہ ولادت دی ہے نیچیس تو نیچوس امی کھوڑ نش یون آداد کرن۔ اگر کوڑی ولادت دی ہے تیلے اس کوڑ یون ات کھوڑس اندر دفن کرن۔ اللہ اکبر۔ میں یل یہ مندر وچ بہز گوس مضطرب، بہز گوس بے چین یا رسول اللہ صلی اللہ علیہ وسلم۔ میں دب چھنا سالہ بہ بچاوک یم کوڑے، یوتا طاقت اوسم تو تیوتا آخز ترے ژور پانچ شے سات اٹھ کوڑے بچائم نہ، بلکہ بچائم ترے ہک تو شیٹھ کوڑے زندہ درگور گسن نش یا رسول اللہ صلی اللہ علیہ وسلم۔ اکس اکس کوڑے بدل دیتیم زز اونٹ پھی دیئے مچھلا کڑکا تھا، تم گئے ازک زز جہاز، ازی کیا گئی زز جہاز۔ یہ میشوز بدیون ترین ہتن تو شیٹھن کوڑن بچاوس مز یوڑ، وان کر میں اللہ تعالیٰ ہن عنایت، وان کھول میں سین پروردگار، وان بنیوز بے اسلام قبول کرن وول، وان بنیوز بے پت پت پکن وول محمد الرسول اللہ صلی اللہ علیہ وسلم۔ وان چھا میں توقع تھا افیہا اجر عند اللہ۔ یہ میں یم کامی چھ کرمز دوری جاہلیت اسمز ترہت تو شیعت کوڑی بچام ست زز اونڈ دیت میں پھی دیا، ایمک عجر میلے میں اللہ تعالیٰ سے دربار۔ یہ مچھا لکٹ عمل، لکٹ عمل چھا نا؟ قرآن مجیدن کیا ہونا فرمون، من قتل الناس، یم اخ انسان قتل کر تم کر ساری انسانیت قتل، ومن احیاها فکانما احیا الناس جمیعا۔ یم اخ انسان بچو قتل گسن نش تم بچو ساری انسانیت، ام کوتا چھ بچوم ترے ہت تو شیٹ کوڑی بے کم یم مظلوم آس یمن متعلق ربن کور سورہ نحل سندر بیان، وَإِذَا بُشِّرَ أَحَدُهُمْ بِالْأُنثَى۔ بہز ونے یم معاشر خطر مے توئی منتخب کریو، یمن چ واز پرن، یمن چ تبلیغ کرن، یم چ انن آن دی ٹریک۔ یہ معاشر چھ تیوت ڈی وے، یہ معاشر چھ تیوت ڈی ٹریک، یہ معاشر چھ تیوت اگنورنٹ، یہ معاشر چھ تیوت الٹریٹ، یہ معاشر چھ تیوت ان اویئر، یہ معاشر چھ تیوت ان ایجوکیٹڈ، یہ معاشر چھ تیوت بعید اصل نش۔ ات معاشرس اندر چھن
عام گۄنہٕے یوت کیٚنٛہہ، اَتہِ چھِ ییٚلہِ تہِ کٲنٛسہِ ہِنٛدِ مَرِ کوٗر چھِ یِوان، پَتہٕ ییٚلہِ تٔمِس وَننہٕ چھِ یِوان کوٗر زایہِ، قۄرانِ مجیٖدَن ووٚن أمِس چھُنہٕ وَننہٕ یِوان کوٗر زایہِ، تھوڑا کٔرزیو تُہۍ قۄرانِ مجیٖد کٮ۪ن یَتھ آیتِ کریٖمَس پٮ۪ٹھ غور، سورہ نحل کِس وَإِذَا بُشِّرَ أَحَدُهُمْ بِالْأُنثٰی، ییٚلہِ یِمو منٛز کٲنٛسہِ چھِ بشارت دِنہٕ یِوان، قۄرانِ مجیٖدٕچ فصاحت تہٕ بلاغت، قۄرانِ مجیٖدَن ووٚن نہٕ نیٚچی سٕنٛدِس وِلادتَس بشارت، قۄرانِ مجیٖدَن کٔمۍ سٕنٛدِس وِلادتَس ووٚن بشارت، کورِ ہِنٛدِس وِلادتَس، حدیٖثن ووٚن من عالج رایتین، أمۍ دۄن کورٮ۪ن کٔر پرورِش، کَتھن کورٮ۪ن؟ دۄن کورٮ۪ن، اللہ اکبر، وٕنۍ پٔر نٮ۪ماز، خۄفتن پَرو، پیشن پَرو، دِگر پَرو، فجر پَرو، نفل پَرو، سُنن پَرو، یۄس تہِ نٮ۪ماز أسۍ پَرو، أسۍ چھِ رۄبَس کَران دارا بار، اِہدِنَ صِرَاطَ الْمُسْتَقِيمَ صِرَاطَ الَّذِينَ أَنْعَمْتَ عَلَيْهِمْ غَيْرِ الْمَغْضُوبِ عَلَيْهِمْ وَلَا الضَّالِّينَ، آمين، چھِنا کَران پروردگارا، مےٚ ہاو سہ دعا، پروردگارا مےٚ ہاو تِمن لُکن ہُنٛد دعا یِمن لُکن ژےٚ انعام کوٚرُتھ عطا، قرآنِ مجیٖدن دوٚپ ؤلِو بہٕ وَنہو یِم کٕم گٔے یِمن مےٚ انعام کوٚر عطا، تِم کٕم گٔے؟ النبیین والصدیقین والشہدائے والصالحین، ووٚنُن نہ أسۍ چھِ قرآنِ مجیٖدَس اَندَر اللہ تعالیٰ ہَن ہیٚچھنٲومٕتۍ نفلَس، فرضَس تہٕ سۄنتَس منٛز مٔنٛگزِو یہِ دُعا ہمیشہٕ، کیٛاہ مٔنٛگزیو؟ یہِ دُعا مٔنٛگزیو ہمیشہٕ، ییٚمِس یہِ دُعا منٛگُن گژھِوٕ مَشرَب تٔمِس آیوٕ نہٕ نٮ۪ماز، تٔمِس آیوٕ نہٕ نٮ۪ماز، یہِ کوٚتامَتھ چھُو منٛگُن؟ یہِ چھُ برابر یوٚتَتھ تام زِنٛدٕ روٗزِو توٚتام چھُو منٛگُن، صِرَاطَ الَّذِینَ أَنْعَمْتَ عَلَیْہِمْ، یِم جماعتٕکۍ سپوٗتَن مولانا انور شُپیانی سٲری پٔرِو رحمت اللہ، اکھ ہَتھ تہٕ پٕنٛژٕ ؤری برونٛٹھ کوٚرمُت کٲشِر پٲٹھۍ تہِ زارٕ پار، دوٚپُن منٛگن چھُس مٲلِک الملکس بہٕ ہردم، کٲشِر پٲٹھۍ دوٚپُن منٛگن چھُس مٲلِک الملکس بہٕ ہردم، کریما گنجہِ فضلس کیٛاہ گژھِ کم، کریما گنجہِ فضلس کیٛاہ گژھِ کم، کیٛاہ چھُس منٛگن؟ قیامژ دۄہ پنُن دیٖدار ہاوُن، اَسہِ ساروی کھۄتہٕ بٔڑ نعمت کۄمن؟ جنتِیَن، پروردگار اَمیُک حقدار بنٲوزٮ۪ن یہِ سٲرٕے جماعت، سانٮ۪ن والدینن کٔرزِ یہِ شرف نصیٖب، سانٮ۪ن اولادن کٔرزِ یہِ شرف نصیٖب، ونن والٮ۪ن تہٕ بوتن والٮ۪ن کٔرزِ یہِ شرف نصیٖب، آمیٖن یا رب العالمیٖن، قیامت دۄہ پنُن دیٖدار ہاوُن، ییٚلہِ روی مُبارکس پردے مُبارک تُلۍ تھوٚد پروردگار، جنتِیو میوٗلوا تہِ ییٚمیُک وعدٕ؟ پروردگار ژٕ چھُکھ سُہ ییٚمۍ سُنٛد وعدٕ چھُنہٕ آسان کُنہِ تہِ صوٗرتس اندر، وعدٕ خلٲفی اندر، تہِ سورُے لوٚب اسہِ ییٚمیُک اسہِ وعدٕ کرنہٕ اوس آمُت، جنتِیو تۄہہِ کیٛاہ سا چھُ مزیٖد ضروٗرت؟ پروردگار أسۍ چھِ مُطمعین یہِ کیٚنٛہہ سا اسہِ جنتس اندر عطا آو کرنہٕ، مگر اللہ تعالیٰ ونیکھ وۄنۍ بوٗزِو تُہۍ خۄش خبری، اکھ گٔیوٕ تُہۍ وٕنکیٚنس میٲنۍ رضا مندی عطا، بیٚیہِ گوٚوٕ تۄہہِ دیٖدارِ حضرت اللہ جل جلالہ جل شانہ، قیامت دۄہ پنُن دیٖدار ہاوُن، مندر کیٛاہ آسہِ؟ جنتٮ۪ن گژھن سارے نعمت تہٕ مشرف، یِم کرن عرض عرشہِ والہِ روی مبارک تھٲیِو أتھۍ حالتس اندر، أسۍ روزو کرن دیٖدار، أسۍ روزو کرن دیٖدار، میانیو عدیٖدو میانیو شفیٖقو، یہِ زارا پار چھُ اکھ ہتھ تہٕ پٕنٛژٕ ؤری برونٛٹھ کران مولانا انور شُپیانی سٲری پٔرِو رحمت اللہ
دپان چھس قیامت دوہ پنن دیدار ہاؤن غلط فہمی ما آس ٹرڑ گم کن مسلمان بس یتس قیامت دوہ پنن دیدار ہاؤن مگر ولی سارنے ہمسائے تھاؤں ولی سارنے ہمسائے تھاؤں جماعت چھونا کت انت کرن برداشت کان کر لب کشائی اولیاء کرام خلاف غلط فہمی اگر کنس پھہلو غلط فہمی اگر کنس پود کرمس سساری چھو تہمتس پٹھ مبنی سساری چھونا حقیقتس پٹھ مبنی کی یہ جماعت چوانن اولیاء کرام ہند احترام چھو ایمانک جد تمس انسان سن ایمان چھ نامکمل سو انسان چھ ایمان سندر نامکمل یمس صاحبس ن احترام آس اولیاء کرام تو بدرگان دین ہند رحمہم اللہ علیہم اجمعین قرآن مجید کور پانے بیان فرمون یم چھ تم انسان یمن انسان متعلق ربن کور پانے بیان لا خوف علیہم ولا هم يهدنون على ان اولياء الله لا خوف عليهم ولا هم يهدنون خبردار يم الله تعالى سند اولياء اولياء گو وليك جمع ولي گو صيغه واحد اولياء گو صيغه جمع اور یہ سلسلہ روز قیامت است عزیز تھون یاد شفیق تھون یاد فرموخ اولیاء کرام ہندی امی عدیم جماعت نش گژھن روئی زمین قیامت تام خالی گوبر تھون یاد ترڑ گامک مسلمان تھون یاد یہ ماجہ تو کور تھون یاد دوبرا اجی لائٹ کرو بند تیل ہک چلت یہ اس انورٹر کم چارج اگر تھی سارے لائٹ تھو نہ چل لائٹ تو نہ چل مائک اج لائٹ تھو بند سپیکر ہک چلت تیل ان شاء اللہ گڈ گھ تون یتس موقع پہ جنریٹر انتظام کیا پاورس پہ کشیر اندر بروس کی اللہ تعالیٰ کرین ون ہدایت اس سارنی تو بی کرین لمحات تو لحداد پن دربار قبول آمین جمعیت اہل حدیث جموں کشمیر یا سلفی منہج چھن کت انت اجازت دیون لب کشائی کرن اولیاء کرامن متعلق یم لحاظ کی تہندس احترامس اندر آس کمی تہندس تقدسس اندر آس کمی تمن چھ ربن پان کورمت عطا یہ شرف تو وقار شاید اسس بہ اوڑ پکن سریر سب میون برادری مکرم اس کرن قرآن مجید چ آیت تلاوت الذین آمنو اللہ ولی الذین آمنو اللہ ولی الذین آمنو یخرجہم من الظلمات الی النور اللہ تعالی چھ دوس تھاون تمن بوجو سرڑ گام کیو مسلمانو رب چھ تھاون دوس تمن یمن لوکن اللہ بدرگ برتر چھ ایمان انک دیون توفیق اور یمن چھ اللہ بدرگ برتر نورس مز انت ظلماتو نشک دیون نجات گوبر تھون یاد ولی گو سو یمس ایمان ست رشت قرآن مجیدن کئی سورہ یونس کے حوالے ز بڑ وصف یمن متعلق بیان ولی کم گئی غلط فہمی گس نو زہی تے پھہلاونچ مدموم کوشش ان کرنا کہن تشن روی زمین اس پہ اہل اسلام و اندر اہل ایمان و اندر یس کانس ولی اس آسی تم سندس احترام اس مز کمی انن وول تم سندس مقام اس مز کمی انن وول اش ذمہ دار ٹھہرمت محمد الرسول اللہ صلی اللہ علیہ وسلم فرمون فعات کل ذی حق حقہ پرت کانس حق دار اس پج پن حق ادا کرن دن اللہ تعالیٰ ہس چھ پن مقام پیغمبران عدام علیہ الصلاۃ والسلام چھ پن مقام صحابہ کبارن چھ پن مقام تابعین عدام چھ پن مقام تبع تابعین چھ پن مقام
محدثینن چھ پنن مقام، مفسرینن چھ پنن مقام، اولیاء کاملینن چھ پنن مقام، رحمهم اللہ علیہم اجمعین، صلوات اللہ تعالی علیہم اجمعین و رضوان اللہ تعالی علیہم اجمعین. یمن سارنی متعلق کر قرآن مجیدن بیان، فرماؤن لا خوف علیہم ولا هم یحزنون. اشس جماعت یمن ربن واد شکر بود نب جیتو اللہ تعالی خوف نہ آسیتو غم، یم چھ زی چیز، اکھ گو خوف بیاکھ گو غم. خوف گو ین وال منازل یم زن چھ چت مے چھ نیرن، ام پت کس منزل چھ قبر، ام پت کس منزل چھ قبر. اولیاء کرامن چھ بشارت قبر ہند منزل تہ کرو سہل تہ آسان، ام پت کس منزل چھ محشر یل جمع کر پروردگار، تت کم منزل چھ، تت چھ نام اعمال گڈ رٹن، تت چھ نام اعمال اس ودن سبدن وول، تت چھ پل صراط کراس کرن. اولیاء کرامن چھ بشارت یم منازل تہ کرو سہل تہ آسان، ذات پاک حضرت اللہ جل شانہ یل ربن آس کانس بشارت دتمس، مشتاق احمد ویری، سریر احمد شاہ، یا سریر احمد سلفی، یا شیراد احمد سلفی، کیا یم ہیکنا یہ جرت لبت کی یم دبن یمس یہ مقام ربن دتمت بگراو ام سن یہ مقام ہیکنا ہیکنا. البت سن چھ اقوی گزارش ربن ون بوان ہو پانے ولی کم گئی الذین آمنو، ولی سن گڈنک صفت چھو تم چھو آسن ایمان انن ول، کیا چھو آسن ایمان انن ول. ون چھو چھن ایمان کت پٹ چھن اسلام چھ مے ون اوی بنو مے تمیت، ون چھو ون ایمان کت چھ ون ات پٹ اسلام چھ پن سرکان، یتھے پٹ چھ ایمان شارکان، اور ایمان گڈنک رکن چھ ایمان باللہ. یم اولیاء کرام چھ آسن اللہ تعالی سے تعلق مضبوط مستحکم تھاون وول، اور یم چھ دنیا ہستی ہی دعوت دیون. اگر کامیابی تہ کامرانی ہند چھو تلاش تیل کرو پنن رشتہ مضبوط مستحکم پنس معبود برحقس محمد الرسول اللہ صلی اللہ علیہ وسلم. اولیاء کرام من گئی گڈنک درجک اولیاء، تم گئی انبیاء کرام صلوات اللہ تعالی علیہم. تل سہ قرآن مجید پریچو لڑائی تو جھگڑ بغیر یم کس پیغام ہیت آئے پریچو قرآن مجید مچو لڑائی مچو جھگڑ بلکہ کرو زان کوشش. رب فرماون پانے امی سورہ نحل کے حوالے وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا بِشَئْسِ تِمِيمُ پْرَفْقُنِّ أُمَّةَ سَنْدَرْتِهُنُ رَسُولُ قُرْ خَرَيَا رُسُولَ اللَّهِ صلی اللہ علیہ وسلم. یہ کو سورہ نحل یہ تو سورہ راد پڑھو تا چوہیت وَلِكُلِّ قَوْمٍ حَاد پْرَفْقُنِّ قُمَسْكُنْ آو ہدایت جرہنمائی کرن وَلُسْوَدْنِ يَا رُسُولَ اللَّهِ صلی اللہ علیہ وسلم. یم یم اولیاء کرام مے سوز، یم یم انبیاء کرام مے سوز، یمن ہنز کام کیا اس؟ ان اعبد اللہ سارنی ہند مشترک پروگرام، یمو ون اشو نو تہ ون سن کریو عبادت، ولیو پرچو ون عبادت کت چھ ونان اگر ہیچن غرض آس بیا گو اس روزو ان پڑھ تت کیا کرو. یل ان پڑھ روز قوم تمن چلن اختلاف زہی تو نہ گھن تم اکس اخ متعلق خیر خا بن تو نہ گھن تم اکس اخ متعلق حسن زون تھاون ول، حسن زون چھ تم تھاون اکس اخ متعلق یمن علم آس، علم وول چھ ہکن اکس اخ متعلق خیر خی ہند جذبہ اجاگر کرت، یم جاہل روزن تمن ہکن اکس اخ متعلق حسن زون قائم گچت. اس دنیاس مز حالت چھ مسلمان پان ون گورن ہز کیا کت کرو اس؟ دل کے ففولے جل اٹھے سینے کے داغ سے اس گھر کو آگ لگی ہے گھر کے، اس گھر کو آگ لگی ہے گھر کے. یت گھر اس دیت تم وپرو نار، یہ گھر اس ونکنس کمزور چھو نظری وار، یہ کمزور یہ زول پن یہ گھر کو کمزور چت می. یم یم اولیاء کرام گڈنک درجک انبیاء کرام صلوات اللہ تعالی علیہم اجمعین مشترک
مشترک سُہ کیاہ چھُ ان عبد اللہ. لُکو أسۍ آیہِ وۄنۍ یِہوے پیغام یَتھ کامیاب چھُ تیٚلہِ ییٚلہِ صرف تہٕ صرف عبادت کٔرِو ذاتِ ذوالجلال حضرت اللہ. ؤنۍ تو وۄنۍ پَنٕنِس پانَس عبادت کیاہ گٔے؟ اَسہِ سَمجھ عبادت گٔے شاید نٮ۪ماز، روزٕ، زکات، تحج، یہِ تہِ عبادت یِم گٔے فنڈامینٹل، یِم گٔے بیسِک، یِم گٔے پِلٲرٕس، پِلٲرٕس آف اسلام. مگر عبادت کیاہ گٔے؟ فرماوان شیخ الاسلام علامہ ابن تیمیہ سٲری پٔرِو رحمت اللہ، دَپان ہے اسم جامع، یہِ چھُ اکھ جامع لفظ اکھ عبادت. یہِ کیاہ چھُ؟ جامع لفظ اکھ، وسیع لفظ اکھ، کتھ متعلق؟ لکل ما یحب اللہ و یرضا. عبادت گٔے سُہ پرٛٮ۪تھ کانٛہہ عمل، سُہ پرٛٮ۪تھ کانٛہہ قدم، سُہ پرٛٮ۪تھ کانٛہہ قول، سُہ پرٛٮ۪تھ کانٛہہ چیٖز ییٚمہِ سۭتۍ یہِ عبادت کرن وول آسہِ یژھان مےٚ گوٚژھ گژھُن پروردگار رٲزۍ، مےٚ گوٚژھ گژھُن رب العالمین سُنٛد محبت عطا. گوٚبر میٲنۍ تھٲیزیو یاد، یُس تہِ چیٖز ییٚمہِ خٲطرٕ آسہِ مےٚ گوٚژھ گژھُن رۄبہٕ سٕنٛز رِضا عطا، مےٚ گوٚژھ گژھُن رۄبہٕ سُنٛد محبت عطا، یہِ سٲرٕے چھُ عبادت. بہ قولِ شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ دَپان من الاقوال والاعمال الظاہر والباطن. یہِ چون قول چھا، یہِ چون عمل چھا، یہِ چون ظٲہر چھا یا باطن چھا، ییٚمہِ سۭتۍ ژٕ یژھکھ مےٚ گوٚژھ گژھُن پروردگار سُنٛد محبت عطا، پروردگار سٕنٛز رضا مندی عطا، یہِ سٲری چھے عبادت در دربارِ حضرت اللہ. عبادت چھِ أسۍ صرف تہٕ صرف کٔمۍ سٕنٛدِ خٲطرٕ؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ. یہِ کُہُنٛد پیغام چھُ؟ یہِ چھُ اولیاء کِرامن ہُنٛد پیغام، یہِ چھُ بُزرگان دیٖنن ہُنٛد پیغام، یہِ چھُ تمام انبیاء کِرامن ہُنٛد پیغام مشترک صلوات اللہ تعالیٰ علیہم اجمعین. ان عبد اللہ، أسۍ آیہِ وۄنۍ یِہوے پیغام دِنہِ، صرف تہٕ صرف چھو عبادت کٔمۍ سٕنٛز کَرٕنۍ؟ اللہ بُزرگ برتر سٕنٛز. یہِ عبادت قولی چھا، یہِ عبادت فعلی چھا، یہِ عبادت مالی چھا، یہِ عبادت مرکب چھا، یہِ سٲری چھو کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ. اگر اَتھ اندر بیٚیہِ کانٛہہ کوٚروٕ شریٖک، أتھۍ چھُ وَنان شِرکہِ اکبر. أتھۍ کیاہ چھُ وَنان؟ یاد تھٲیِو، شِرکَس چھُ زٕ قٕسٕم، اکھ گوٚو شِرکہِ اصغر، بیٛاکھ گوٚو شِرکہِ اکبر. شِرکہِ اصغر گوٚو بہٕ گوس کھڑا، مےٚ آسہِ پَننہِ جایہِ خیال، لُکھ گٔژھۍ کَرٕنۍ واہ واہ، یہِ کیاہ گوٚو شِرکہِ اصغر؟ کیاہ گوٚو؟ من صلى يرائي فقد اشرك ومن صام يرائي فقد اشرك. اللہ اکبر، ییٚمہِ نٮ۪ماز پرہاونہٕ خٲطرٕ أمۍ کوٚر شِرک، ییٚمہِ روزٕ تھایہِ ہاونہٕ خٲطرٕ أمۍ کوٚر شِرک، یہِ گوٚو شِرکہِ اصغر. بیٛاکھ گوٚو عبادتَس منٛز اگر کانٛہہ شریٖک ٹھہراوہن، سۄ قولی چھا، سۄ فعلی چھا، سۄ مالی چھا، سۄ مرکب چھا؟ گوٚبر تھٲیزیو یاد، کَنفیوٗجَن گژھِ دوٗر. اگر میٲنۍ عزیٖز یاد تھایا، تَتھ چھِ وَنان شِرکہِ اکبر. أتھۍ مُتعلق کوٚر رۄبَن بیان، اِن اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء. اگر اللہ تعالیٰ ہس نِش کانٛہہ گوٚو شِرکہِ اکبر ہیٚتھ، گوٚبر تھٲیزیو یاد، ژرٛٲڑۍ گامِکۍ مُسلمان تھاوَن یاد، اگر کانٛہہ گوٚو اللہ تعالیٰ ہس نِش شِرکہِ اکبر ہیٚتھ، اللہ تعالیٰ سٕنٛز کِتاب چھَس وَدِ وَنان سورہ نِساء کہِ حوالہٕ، اللہ تعالیٰ چھُنہٕ شِرکہِ اکبر کَرَن وٲلِس مغفرت کَرَن وول، مغفرت کَرَن وول. وۄنۍ یۄس یہِ عبادت چھِ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ چھِ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ. شخص آو تہٕ عرض کوٚرُن صرف یُتُے یوت، سَمٕج زِ صرف ووٚنُن یُتُے یوت، ما شاء اللہ وشیعتہ، یہِ رۄب ییٚژھِ بیٚیہِ یہِ تُہۍ ییٚژھِو، یُتُے یوت ووٚنُن. یہِ ووٚنُن نہٕ تُل قلم لیکھُکھ مےٚ آزٲدی، دۄشوٕنی عالمن بنِم شٲدی. یہِ ووٚنُن یا رسول أسۍ آدایہِ فریادی، تۄہہِ سِوا کس وَنو پَنٕنۍ دٲدی. وَنان چھا؟ ہے ماز کھوٗژ ژٕ، وَنان چھا؟ یہِ ووٚنُن نہٕ کیٚنٛہہ، یہِ ووٚنُن نہٕ کیٚنٛہہ،
احدست احمد الشیخ میمچ فرق یتن تا و خلل یقین اسمن یہ ونن کیا اگر یہ ونن ونن گزرے ہو ماف کیسا روبا احد چھو بے نیاز احد چھننا گرواجن تھا ونن اولاد تھا ونن مول موش تھا ونن نہ چھو احدس کن سات بیمار پیون مگر احمد پیو بیمار صلی اللہ علیہ احمد از گزرے پنی حیات مبارکہ سندر ستو اولاد و منشا اولاد احمد صلی اللہ علیہ وسلم آسوس تیو تب خسان فرمو یو توی دون چوکنی زن فیور آسن کن سیزنی شیو تب کرن گیراو محمد رسول اللہ صلی اللہ علیہ گبری تھا جو یاد مسجد چھ امی خطر بناونی ون تاکہ توی تی بچو اس تی بچو امی گنانش اللہ تعالی شن تت قومس نا امن دنو نا سکون دنو یاد تھا جو تت قوم شن اللہ تعالی امن و سکون دن وول بہ کیا کر مائک شونا اسن ٹھیک ات کیا کر بہ شو تائی کھاتا ہم سات توی تو ب نظر تراو اللہ تعالی چھ وعدہ کرمت یت تام قوم اس من شرک روز نہ دمک امن تو نہ دمک ہدایت چھو نہ ونن ہے واز خان چھ واز پڑھن ہدایت کیا جن گچھ ہدایت کی مز گچھ فرموخ یہ تم شرک رو دی قوم اس من نہ دیکھ ہدایت پروردگار نہ دیکھ امن پروردگار واز خان سوجون باری خاص امام نہ دیون باری خاص مبلغن تے دھائی نہ دیون باری خاص یو تا تم شرک رو دی نش اللہ تعالی قوم اس امن دین ول نش ہدایت ام شکتن ون یوت یوت ما شاء اللہ و شاء یہ اللہ تعالی اس بی تو یہ گوبری مین تھو یاد بے ون یل طائف گو یہ دعوت دین محمد رسول اللہ صلی اللہ علیہ وسلم ترین بار نین کچن بار نین گو سر سی قومس مگر ایتیس ترین بار زیت ایک سوس ناو حبیب کیا سوس ناو حبیب جواب دیو آز کیا سوس ناو بے سوس ناو مسعود کیا سوس ناو بے سوس ناو عبدیان لائل عبدیان یم ترس ایت سرداری پر ترائیڈ گام اسمز یا سالر اسمز یا کوٹ سسمز یا ویر اسمز گچھو دے ہے یہ کو سچ یم سن انفلنس میں اسو چھ مسئلہ اکھ بکرہ زٹھن سترک دے یشا زٹھن کن کو رجوع محمد رسول اللہ صلی اللہ علیہ وسلم زٹھوس حبیب مسعود عبدیان یل یم ترگسن ماٹیویٹ قوم چھ ان سی ڈائریکشنس پر پکن قوم مین مین دعوت یم و ترشوئی ایک ون دپن اگر دنیا مانی ژے پیغمبر صلی اللہ علیہ وسلم مگر بچس ات پیغمبرن من کیا بے ون تو ہی چھو ون پیغمبر پانس یمس نہ کھسن خاطر سوار یمس نہ کھسن خاطر سوار سو ہے کہ پیغمبر ست صلی اللہ علیہ وسلم کز گئی بے ون اگر دنیا مانی سکوٹ کاسی ریش مگر پیغمبر مانی نہ کیا تمن چھ ریش تہ اوسمت کیا چھ اوسمت سہ کوٹ کاسہ یا سیرت سیرت ابن ہشام پڑھ زو تہ لڑائی تہ جھگڑ بغیر رسول اللہ صلی اللہ علیہ وسلم فرمو کھن تہ ون آس بایاس امہ موجوب کہ یہ ظاہری طور تہ خوبصورت وادی تہ تہ اسو گمت بہ چھس گومت واتن تہ تہ مے تہ بار بار پروردگار سجائے چھ تھم سعودی عربیہن ونکینس تھوڑا پرنسی حالتس مز تاکہ لوکن گژھ احساس یہ چھ سجائے یت خون آلود او کرن محمد الرسول اللہ تب نے کہتا ون تھو تو یہ راز پننے جائے مکن ون زون یوڑ اس امت پیغمبر صلی اللہ علیہ وسلم اس مون تمز دعوت یم کت مانی ہیں یمو تر او باش گنڈ لونڈ پتہ یمو جسم مبارکس لائی کنی محمد رسول اللہ صلی اللہ علیہ وسلم کونی مبارک آو یوت یو گو پائے مبارکن تو نالانی مبارکس لڑت نالانی مبارک گو بند پائے مبارک اکس جائے بیٹھ پیغمبر صلی اللہ علیہ وسلم کلس تل کن آرام تراؤن خطر عرض شکر آسمان اعلیٰ کن چشمانی مبارک تلن پتہ عرش والی مکمن حوال چکر
یم چھن وشنی کتانسی کن یمو کور سور جسم مبارک زخمی محمد الرسول اللہ کرن سالب جائے وقت جبریل گو حاضر آسمانس تو زمینس درمیان عرض کرن اللہ تعالیٰ نے وچھ سوری منظر کیا وچھن ربن سوزس ون اگر تھی زخم مبارکن مرحم گس یم سی کی قوم گس گسن نیست نابود تیل تھی اجازت دن بس امی خطر مے پہاڑن ہن ملک تہ سی یہ رلائے زہاڑ اخ جبل احمر بیاک جبل ابو کبیس یم زہاڑ رلائن یہ بستی کر نیست نابود پرور مگر تھی وزو جواب اگر تھی جواب فکر تر تہ تر عبادت تہ فکر عقید تہ فکر رسول اللہ صلی اللہ علیہ وسلم یور فرماون بل ارجو ان یخرج اللہ من اصلابہم من یعبد اللہ وحدہ ولا یشرک بہ شیئا اگر نشٹ ورو مون پنت ورو مون سجی ورو مون بڑو مون بدرگو مون پرانو مون مگر میں چھ امید کوی دی ذریت من آنہ تم پروردگار یم وحدہ لا شریکس کرن عبادت یم نشرکود کرن با حضرت اللہ کچھو فکر تار میون غرض شرک گچ ملیا میڑ گسن کلا کما گسن توحید گچ ڈنکا بجن توحید گچ بول بالا گسن اگر نشٹ ورو ست ورو مون مگر یہند پشت مند تم پروردگار یم اعلان کرن اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ یم اعلان کرن کن چھ ذات ذل جلال حضرت اللہ یمو یہ زخمی کر یمن متعلق کیا کرک پر موقع مکرہ بد دعا تو مکرہ ادابس مز گرفتار مگر یم یون ماشاء اللہ اشیتا یا رب یت بی تو یتو یا رسول اللہ صلی اللہ علیہ وسلم فرموز اجعلتنی للہ ندا زلفظ آوے اجعلتنی للہ عدلا حتا گوئی کئی کیا ونو پن زبان میں دوبرا میں یارا زبانو تھا ربس برابر محمد الرسول اللہ صلی اللہ علیہ وسلم عدل برابر چبنو تھا معبود برحق برابر محمد الرسول اللہ صلی اللہ علیہ وسلم بھی اس روایت سندر اجعلتنی للہ ندا چبنو تھا رب العالمین اس ند تمشن زدن ند چبنو تھا رب العالمین اس بیکان شریف تیلی بل مان شاء اللہ وحدہ دب یکن زن چیت سن ذات پاک حد حضرت اللہ گبرو اولیاء کرامن ہن دعوت چھ صرف صرف کریو عبادت ذات پاک حضرت اللہ اگر عبادت سندر بے کان کرت شریک عبادت چھن نماز یوت عبادت چھن روزہ یوت عبادت چھن زکات حج یوت عبادت چھن تلاوت یوت گبری مین تھا من یاد فرمخ الدعاء هو العباده دعا شو انی عبادت دعا کیا شو انی عبادت فرمخ اگر دعائی بے کان سے منگن میون مانیو ابو حنیفہ سری پڑیو رحمت اللہ علیہ نعمان بن ثابت سری پڑیو رحمت اللہ علیہ ابو حنیفہ دبن یز دعا کرت مانگے بحق فلاں یز دعا کر کیا کر اے کوشر پٹھا سا چھس بوانن یس کیا کر دبی اور ربا فلن سن پاس شامی چھو کتاب شامی چھو مسلک حنفیچ مشہور کتاب گچھو شامی کھولو یوڑ گچت گچھو یوڑ گچت وچھو پانے ابو حنیفہ رحمت اللہ علیہ فرماوان یس دعا سندر ون بحق فلان تم کر حرام عمل تم کر حرام عمل اللہ تعالی شو فرماون وَإِذَا سَعَلَكَ عِبَادِ أَنِّي فَإِنِّي كَرِيمٌ
اللہ تعالیٰ ہن چھون دعا منگنس اندر نہ کانس ہند واسط کرمت قبول نہ کانس ہند میڈیشن کرمت اللہ تعالیٰ ہن قبول رب العالمین ونمت دوہ کس معاملس اندر بار بار قرآن مجید اندر یمن ونیو وقال ربکم ادعونی استجب لکم گبرو اولیاء کرام مانن گو نا بکر شاید اولیاء کرام ہندس ناوس پٹ پنن پان یت حرکت مز پیش یت عملی اندر پیش یت عملی اندر پیش ایشو اولیاء کرام ہندس تعلیماتس منافی شیخ عبدالقادر جیلانی سوری پڑیو رحمت اللہ علیہ سو کیا شو فرماوا گسو کھولو گنیت و طالبین کاشر کیا شو مانن گنیت و طالبین اصل پرونانسیشن کیا چھ گنیت و طالبین گسو کھولو شیخ عبدالقادر جیلانی سوز فتوح الغیب کیا کھولو ات من چھو وصیت یل شیخ عبدالقادر جیلانی اس آخری وقت تم کیا ون پنس گبرس کیا اس ناؤ شیخ عبدالوہاب بڑس نیچس کیا اس ناؤ شیخ عبدالوہاب امس کچھ اولاد اس امس اس ترووہ اولاد کچھ اولاد ترووہ اولاد اس تھا اس پتر فیملی پلائنی میں دبن بچ اس خوش اعتقاد کیا دبن تو اچھ اس خوش اعتقاد اس دبن دو سے معافی ایک ہی دو سے معافی ایک ہی اوتا تامت اس ونن وی ٹو وی ہیو ٹو ہم دو ہمارے منچی لکھت یپر آسن بورڈن ووڈن دو سے معافی ایک ہی کافی شیخ عبدالقادر جیلانی سری پڑھو رحمت اللہ پڑھو ام سنز وصیت اولیاء کرام مز بورڈن آو یہ کیا ونن یہ فرماون پنس گبرس سمجھس گبر میں وقوت اللہ تعالیٰ ہس چھ امانت حوالہ مگر بسی ونان دنیا مز نیرن نیرن اگر میون گوبر چھک تو فرزن چھک تیل کرزی یت اعتقادس پٹ پنن پان با عمل پیش اعتقادس اندر کیا چھس گڈنک چیز چھس ونان فرماون چھس ولا تعتمد الا الیہ وکل الحوائج الا اللہ ام برون چھس ونان سوچی ونان با انشاءاللہ انچ اوسی کبی تک واللہ اے میں گبر بسی ونان پنس پروردگارس کھزی ہر زمان ہر مکان ہر وقت یت سوسک تتس تقوی کرزی اختیار زہت کرزی نو رب العالمین سن تقوی نبر پن لمحات پیش اکھزی پنس ربس بے وَلَا تَعْتَمِدْ إِلَّا إِلَيْهِ قُنس پیٹ کرزی نبروست تکیت اعتماد سوائی ذات پاک حضرت اللہ نمبر اک وکل الحوائج الا اللہ پن تمام حاجات مگن خطر عزیز اندر دربار حضرت اللہ یوت یوت نکی التوحید اجماع الکن گبر میون توحید رجم مضبوطی سان توحید رجم مضبوطی سان توحید رجم مضبوطی سان اچ پچھی اجماع امت یس توحید پرست گزرو سوئی چھ کامیاب توحید رجی مضبوطی سوز یتن توحید اس پٹ کمپرومائز کرے اولیاء کرام ہندی تعلیم کو نچوڑ چھو ان عبد اللہ واجتنب الطاغوت اللہ تعالی سوز یوت کر جو عبادت اور عبادت اس اندر ٹھہرو جو پروردگار اس بے کا شریک اور عبادت اس من چھن شریک محمد رسول اللہ صلی اللہ علیہ وسلم یاد تھو جو کات عبادت اس من چھن شریک محمد الرسول اللہ صلی اللہ علیہ وسلم اگر کان نماز پڑھے گبر تھو جو یاد اگر کان نماز پڑھے رسول اللہ صلی اللہ علیہ وسلم سن خاطر قبول گیسا قبول گیسا اگر کان نظر نیاز کر رسول اللہ صلی اللہ علیہ وسلم سن خاطر قبول گیسا اے لڑائی بغیر ہس یہ سن بن یہ رب ون پانے اگر کامیاب چھ یت امت اس گھن
حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلام سوان سوان پنیس امتس پنیس قومس منخ انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین یہ اسنا کافی کافی اوسا یہ تو امت اسم اللہ حراؤن یمی امت کس پیغمبر ساوان سری پریو صلی اللہ علیہ وسلم آخ ون جک یہاں تے یہ پنیس قوم اسون پنیس ملت اسون پنیس امت اسون حضرت ابراہیم علی نبینا علیہ السلام ونیاو یہودیو تے اشی تم سن وفادار یت پیٹ آز چھ مسلمان ون اشی وفادار اولیاء کرام ہن اشی وفادار محمد رسول اللہ صلی اللہ علیہ وسلم ربن دبک یہودیو ٹر چھ ون کاشر ون میں ٹر چھ ون یہودیو اپن چھ ون ما کان ابراہیم یہودیا ولا نصرانیا ولکن کان حنیفا مسلما سو اسو یقرو امس ابراہیم علیہ الصلوۃ والسلام اسون اللہ تعالی ہس بغیر بے کنس ست رشت بے ست معبود برحق حنیفا سو اسو یقرو فرما بردار وما کان من سو اسون مشرک اندر سو اسون شریک کرن والن اندر یہاں اسن کافی اوسا مگر یمس پیغمبر صلی اللہ علیہ وسلم حسن ربن یس چون تو میون پیغمبر ان صلاتی و نسکی و محیای و مماتی للہ رب لا شریک لہو و بذالک امرتو و انا اول المسلمین یہ گوتی من آلچ پڑن و انا من المسلمین یمن ونیو تو آگا ابراہیم سبی انی وجہت وجہ للذی فطر السماوات والارض حنیفا وما انا من المشرکین مگر سویت رلائی جک مین نماد مین قربانی مین زندرودن مین مارون یہ کم سن خاطر اللہ بدر کو برتر سن خاطر لا شریک لہو اتندر چون بیکا اگر نماز مز بے کان شریک اگر دعاس مز بے کان شریک اگر نظر نیادس مز بے کان شریک اگر نفلی عبادت مز یا واجب عمل مز بے کان شریک اللہ تعالی چون یہ عمل پن دربار قبول کرن تم کر اعلان انا اگن شرکا و ان شرک بشس تمام شریکن نش بے نیاز گنی یم من عمل عملا اشرک معی غیری ینت عمل کر معنی عمل ست کرن بے کان شریک معنی عمل ست کرن یم سات میں شرگز بابا تو شو پتہ امس کے یہ ون ابن ماجہ کھل جو تو لڑائی تے جھگڑا بغیر امس یہ ون گسنیر یس عمل من شریک ٹھہرو تن گس منگ تم سے ثواب آج چھ ثواب نش محروم کرن ول ذات پاک حضرت اللہ جل شان عمل چھ سی اللہ تعالی ہس پسند یا صرف کم سن خطر اس اللہ تعالی سن خطر یہ اسلام اسلام گڈ نک نچوڑ چھ اسلام گڈ نک رکن چھ یہ ایمان باللہ ایمان باللہ وہ وری اس پیغمبران زندگی کت وری اس ترہٹھ وری اس ترو وری تروہن وری ان اندر اس تروہ وری مکتل صرف اس ترین چیزن ہز دعوت گبر تھے جو یاد مکت المکرمہ سند گوڑ نتو اس عقید توحید بنیادی شی اسلام اس تر عقید تو تھے جو یاد عقید توحید عقید رسالت عقید آخرت باقی یم تی عقائد چھ تم چھ یہندی جزیات برانچس بنیادی کس عقید چھ عقید توحید عقید رسالت عقید اور گڈ نتروہن ورین ہنسی پیغمبران زندگی اندر عقید توحید سمجھاون محمد رسول اللہ اور یت بودو سوچ نو ہجری اندر ابو موسیٰ اشعری تو معاذ ابن جبل رضی اللہ عنہ نو ہجری اندر کچھ ہجری اندر آگے تروہ ویری مکی بے گئی نو ویری مدینہ کچھ گئی اللہ زتوہ ویری آج گئی توحید باون محمد رسول اللہ صلی اللہ علیہ وسلم اللہ اکبر نو ہجری اندر کرک یم یمن کن دون علاقن کن ز پن عظیم سپوت روان چھو پتہ کیا ون ہیک
گچھو پڑھو بخاری گچھو پڑھو مسلم یس تو پڑھو تسا عبداللہ ابن عباس فرماون رضی اللہ عنہ فرماون یل معاذ ابن جبل رضی اللہ تعالی عنہ آو یمن کن سوس چھو پتہ تمس کیا ون گوبر تھجو یاد پیدل دراس مدینہ نبر تام نصیحت کرن کرن محمد رسول اللہ امہ کھت کیا شرف گوھ آس سوار پہ سوار معاذ ابن جبل رضی اللہ تعالی پیدل پکان محمد مز یل بہ سوچن چھس تھی سوچو اما سوار ہندو پرو تل ما گرد وتھان یہ قمیض مبارکس لباس مبارکس محمد رسول اگر بہ بروٹھی پہم پک یہ موئی مبارکہ محمد رسول اللہ صلی اللہ علیہ وسلم فرموز گوبر میون چھ یمن کن سوزن یہ دویم سوال یل اور یہ واپس ما پی قبر مبارک کن یون یم دنیا ما آج درامت محمد رسول اللہ صلی اللہ علیہ وسلم کیا دل مبارکس گزرومت تشو معاذ ابن جبل زانن تشو رب زانن بہ ہک سکیفیت بیان کرت البت شاعرن تک تھوڑا کرمت کیفیت بیان یل ودن لوگ معاذ ابن جبل رضی اللہ تعالیٰ عنہ یمن اس پوز محبت من اس نے میون تو چون ہو محبت دپن مے کت تیل گورنری ضرورت بہ رود مدینے منورہ سندرے مگر فرموس نہ ژے چھ حکم کرن محمد رسول اللہ صلی اللہ علیہ وسلم پتہ کیا ون دو بیس گار در یمن ہم چمن پیش من فارسی گردر یمن ہم چمن پیش من گوبر میون اگر یمنس مز تصف میون طریق آسی محبوب تیل چھ نزدیک با محمد رسول اللہ وی پیش من نئی چمن در یمن اگر مدینہ سندر تے آشک میون طریقہ آسی نہ محبوب کین تیل چھ مدینہ اس زن یمن سندر زن چھ تیل کتے بس یہ ہے سر دعوت ٹوٹ آسن گو طریق تھا ٹوٹ سوئی اکیلا اپنا اور مسن کتاتی قوم من اہل الکتاب چونکہ یمنس کن گھن ام برہ تہ رود مت اہل کتاب یمو تورات تہ پڑم زبور تہ پڑم انجیل تہ پڑم یم رود مت اہل کتابن اندر مگر فل یکن اول تدعوہم گۄڈنیُک چیز یُس تِمن ژٕ دعوتس منٛز کرکھ پیش سُہ کیاہ چھُ فل یکن اول ما تدعوہم الیہ گۄڈنیُک چیز یتھ کُن ژٕ تِمن دعوت دِکھ سُہ کیاہ چھُ ان یوحد اللہ تتہِ چھِ دۄیہِ قٕسمٕکۍ رٮ۪وایت تُہۍ پٔرۍزیو مےٚ چھُ حدیث مُبارک پوٚرمُت دۄیو ترٛیو تُرکو تُہۍ تہِ پٔرۍزیو میٲنۍ گوبٕرۍ أکِس رٮ۪وایتس اندر گۄڈنِچ دعوت یتھ کُن ژٕ تِمن دِکھ دٔپزیو گۄڈٕ سمجھو توحیٖد حضرت اللہ اگر فیضا عرفوا لذلك ییٚلہِ یِم یہِ زانن گۄڈٕ توحیٖد ییٚلہِ یِم گۄڈٕ توحیٖد پتہٕ فعالمہم پتہٕ ہیٚچھنٲے دِکھ دوٚیِم ان اللہ افترض علیکم خمس صلوات فی کل نہار واللیل وۄنۍ چھو توحیٖد پتہٕ مٹہِ دۄہس راتس منٛز پانٛژھ وقت تۄہہِ کیاہ آو امہِ تل سمجھ ییٚمِس نہٕ توحیٖد آسہِ سمجھ آمُت اگر سُہ نٮ۪ماز پَرِ روزٕ تھایہِ زکات دی اللہ تعالیٰ چھُس فرماوان یِم سارے عملہٕ چھِ اللہ تعالیٰ سٕنٛز بارگاہہِ منٛز بنن وٕڑوٕنۍ گرد یِمن عملن چھُنہٕ کٕہٕنۍ حَژر یوٚتامَتھ نہٕ گۄڈنٮ۪تھ آسہِ توحیٖد حضرت اللہ مسجد
اجتماع جماعت منہج یونٹ حلق تحصیل ضلع مرکز انفرادی حیثیت اجتماعی حیثیت اجتماعیت مطلوب اجتماعیت کرنا کہیں تے انکار یہ توحید وہ تیل افریقہ کن جنگلن تام یہ توحید وہ تیل مین گبر تھا بنیاد اسپین تام یہ توحید وہ تیل یورپس تام یہ توحید وہ تیل ہندوستانس تام یہ توحید وہ تیل عرب اجمس تام یل ام خطر اک جماعت اسوچ مضبوط جماعت یونائٹ جماعت اور بوانا اوبیڈنٹ جماعت بوانا یمن مانن تو زانن اس یم پانوانے سیسا پلائی دیوار یہن برادری تھچ ربن لگہت برادری استش ان کی دعوے دار مگر اشن اکس اک متعلق نہ قوت جذب تھاون نہ برادری ہن جذب تھاون نہ احسار جذب تھاون نہ قبول کرن جذب تھاون یاد تھوزو اگر توحید کن علاقس اندر اللہ بچوین اللہ بچوین واتنی رود پرسگار اسو موری کن مسلمان پرسگار اسو سرڈگام کن مسلمان پرسگار اسو تحصیل سر کن مسلمان تو اسو کانی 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 گر گمت اکیس اخ متعلق اسو نا صبر برداشی اخخ لند اسو حس اخخ پنداو اسو حس یت منحج است جماعت اس نبر کرمس سار دی اسو پنن پنن فکر بگس آسن بگس آسن بگس آسن توحید وادہ بستی تام توحید وادہ جنگلس تام توحید وادہ کریا کریا امچ اس نے فکر کی رسول صلی اللہ علیہ وسلم چھن کنی زین یہ توحید واتناونس منز اسمت کی تمن اس مضبوط جماعت یت جماعت اس تی اس نہ ہنگ منگ اللہ تعالی نے یاری کرمس یت جماعت اس تیز برادری اگر کفار ایسے ہے توحید پسند پتی ہے اسلام آباد زنوس اسلام آباد کس توحید پسند اس کپوار کس توحید پسند اس کن نظر پن پت آفتاب یپر کھسن زن اس ساری خود بڑت عظیم پوچ گرا اچن تیچا اس نے عز دو خوشی آسن یہ توحید پسند اس سے شرف ملاقات وچ اس خوشی آج کس حالت چھ آج چھو تو سارنی پتا آج کس حالت چھ گبر مین عزیز مین یہ کوئی بڑی بات نہیں ہے ہم نے مسجد تعمیر کی مسجد چھ ایکس مجلس مس بناون یہ تم موی کن خیال آسے اس بنو جامع الفلا تو وہ سناو کیا تو وہ سناو الفلا بیت الفلا تم خیال اس گئی تار تریت اس لگ جڑن شیٹ لچ رپی جامع الفلا ہس اور یس اجبت پیغام تو پروگرام گوس پروپگیٹ گا سن سچا تچا بیاری کن اش ونڈ بازی اندر کن اش اللہ تعالی بچوین تتر تو بتر سچا سو پروگرام یس پروگرام امی منہج خاطر شروع چھ کورمت کنز خطب دین سیت مولانا انور شپیانین پڑھو رحمت اللہ تاریخ اہل دی شو پڑھمز گبرو پڑھم چھوا پڑھ تو مین گبرو صوفی احمد مسلم سری پڑھو رحمت اللہ پڑھو تاریخ اہل دیس محمد شہداد سند آنگنوس آج چتروڑ گامس مز لکٹ مسجد شریف اچھ بنوم جامع لکھت گوڑ چھس نا بہن چیزن ست کی گام پت گام تو محل پت محل جمعہ لاگنس یمن چیزن ست چھس نا بہت کافی سلرس من جمعہ پتہ اگر یپر موری تہ آسہ گیاو ٹھیک ژور نفر چھو آسان مسجد چھو بناون شڑ چھو بناون گوڑ چھو ذمہ دارن کمپل کرنا چھو لاگن جمعہ پوز گو اس بنو مسجد مگر اجتماعیت چھ پنن مقام اور مسجد چھ پنن مقام بہ کرنے انکار کی محمد رسول اللہ صلی اللہ علیہ وسلم جمعہ خاطر پنن اکھ شناخت دسمس مسلمانس اگر یہ لکٹ مسجد ترپش الحمد للہ ونکینس خود بہڑے بیس ڈائس تہ بروٹ کر بیٹری گئی پنن کمزور فوراً کور بیٹری ہند انتظام
غربت اس یہ نو ڈائس تو نس خود بہڑ نو اس محمد شہدادس طاقت تو نو اس مولانا انور شپیانس طاقت رحمت اللہ گڈن خود بہ سری نگرس مز پڑھنے آمت محمد شہداد سندس آنگنس اندر تک خطبہ ناؤ کنز خطبہ خطبہ ہڑ بدل استعمال کرنا آمت کنز یہ کم پڑھمت مولانا انور شپیانی رحمت اللہ علیہ وار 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 اکھک جوڑمت اکھک جوڑمت اکھک جوڑمت بنون انجمن اہل الحدیث انجمن اہل الحدیث یم سات بڑے بنوک جمعیت اہل الحدیث تو روزائی جمعیت کیا روزائی جمعیت پر کیا کروس تو تھی پانس کہ پتہ کیا کروس پانس پتہ اگر یچن چور نفر چھو پانچ نفر چھو دہ نفر چھو اک مٹھ رودیو یم بنو معاملہ صدر سیکٹری خزانچی امام یہ کوئی معاملہ نہیں ہے اس نش مقدم دعوت صدر اے آسیا زید آسیا یا بکر آسیا مقدم گز دعوت آسی پن برادری تھو مستحکم تو مضبوط تو وچھو اللہ تعالی چھو کم سی برکت کرن وول وہم گمانے اسن یت مسجد بنن شوکت صاحب نے وقت اسس ونن باشت مسجد منگی ہوس اللہ تعالی کرن تمس عظیم سپوتس قبر پرنو لہد کرنس پرنو یم یت جماعتس تیدیت ین شاید او تک تام دن اس آمت کرنس اللہ تعالی مغفرت یم ونکنس خود دام بن تمن تہ کرن مغفرت مگر عزیز تو گبر مین تھون یاد آج جمعیت اہل حدیث زتوہ شیت کھت علاوہ مساجد باشت چھ آز آج تیتہ مسجد یم ون رجسٹر تہد تعداد تتن من رجسٹر مسجد بناون چھن کمال کی دعوت دن چھ کمال مشتاق احمد ویری سریر احمد شاہ یا سلفی سریر صب یا میون صدر محترم شراز سلفی صب یا باقی ذمہ دار یم زٹھ بناون چھ سہل پت ات زشر سادن تو پت ات جماعتس پنن دہ دن تو پنن لول برن یہ کار دارت والا معاملہ باغن تہ کرو اللہ تعالی برکت زینس تہ کرو اللہ تعالی برکت مینس تہ کرو اللہ تعالی برکت یلی جماعت اس والو کر حلقہ لیولہ پہ تحصیل لیولہ پہ ضلع لیولہ پہ مرکز لیولہ پہ یل تو تیار رودیو یہ بانن کی من ترک شیئا للہ اودہ اللہ خیرا منہ اس کھان چیز رب سند رضا خاطر ترائے اللہ تعالیٰ ہم تمس وعدہ کورمت ام خود بہترین معاوضہ دمے ٹھے بدلس مس یہ ترائک کامہ دہ ترائک پانچ ہت زینک جماعتن کور آلو کامہ دہ ترو کیا ترو تہو پتہ مولوی خاندانس مز کم چھ بسان یت مولوی خاندانس طاقت اس کریم نام حق انس عبدالغنی شپیانس رحمت اللہ علیہ کریم نام حق بدل سفید صادر پہ ثن ست لچم مولانا انور شپیان تھو ناؤ حلیمہ کیا تونس ناؤ کریم نام حق منگاو عبدالغنی شپیان رحمت اللہ عبدالغنی شپیانس دم انور صبن مے طاقت کی کریم نام حق انس عبدالغنی صبن لوگ نیا یل بار بار اصرار کور دس بچھاو چادر ون لکھن ثنس ست پین تس نیم ثنس ست لکھنس کریم نام حقس بدل حلیمہ آج ام خاندان تم افراد ڈاکٹر تو مولوی خاندان آس جج تس مولوی خاندان یہندین اولادن کر تس یاری پروردگارن گیزٹڈ پوسٹن پہ یہ اولاد اتنا تھی خیال آس مولوی رود پتی یل یت جماعت لول برک مین کت تھی یاد اولادن ہند تہائی بہار پروردگار عیالک تہائی بہار پروردگار آج یت مسجد اندر کستان زن یمن تہ کر گزارش اللہ تعالی سند ردا خطر روزیو پان و نم تو ماس یت جماعت شرک کی یت جماعت بدت کی رات اسس بہ کنگن تک ون ہری پورہ کیا اسس کنگن ہری پورہ تمس تر بچہ یہ مثال لگان بکار تہ دمس بچس تم اکس جائیں کورمت تمس بچس یس گھر واجن تمس یل نزدیک وقت ووت اولادس ولادت دنک
یہ سن چھ تمس انن بلائت دوپن چنس مے ہسا چھ دچھن کھور ونن کس تام نیاز چھ کرن بچہ تہ بچہ تہ موج تہ بچہ اگر نہ کرو تیل ہسا چھ مے ونن پیر صبن ماج تہ چھ خطر بچس تہ چھ خطر یہ وتھس یور غلام نبی ملک تمس ناؤ دس بسی ونان یور اگر میون بچہ بیس مے بچس بچہ اللہ تعالیٰ سوزمت یہ تیس امس گھر واجن اگر اللہ بچن تم نش اللہ بچن اللہ بچن اگر ترشونی مے جناز پی پڑ مگر غار اللہ چھس نہ جکن وول کھین غار اللہ چھس نہ جکن وول یت جماعت شرف اگر عبدالعلی دیواسی پت کن گردن لاگن ریشمال نس استانس نبر کن پر شیئن للہ سو پٹ لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیئن قدیر منزن چھنس پرین یاد روزن پت چھن نئی ونن اس کھتمت تی پانے منزن چھنس غلام رسول قادری آز یاد منزن چھنس عبدالقدوس دیوا آز یاد منزن چھنس عبدالعلی دیوا آز یاد ون زن روز دن تھی پگہ اس طالب علم یاد دم سوال مگر یمو دتمت کی تام مگر یت جماعتس یم چیز نقصان واتنو شرک کر یہ جماعت مگر برادری چھن مستحکم تگن تھون کی مین روز اکی گزارش برادری تھو مستحکم تو مضبوط یکوٹ روزو نم تو ماز بنت بہت گئی تھوڑی رہی کس تام دو شو باقی کس تام دو شو باقی کس تام دو شو باقی شیخ تہ ہتنے واتن اک زمان اس بشیر صب کہین نش دما اس ترا آج گرے ہکن نیرت دپن مے نس کٹن ہکتھے آج زور آمت یور علی محمد صب یل کہین نش دما اس ترا مشکل سان یوتام ووتمت آس میانو عدید کس تام دو شو باقی برادری پن تھو مستحکم بند کریو یہ اختلاف درواز بند کریو یہ تنقید درواز بند کریو یہ تنقید درواز یم یہ کورمت رب سند رضا خطر کورمت اس مولوی تو سہ مولوی اس زیٹھ تو سہ مسجد چھ بنام مشتاق احمد ویری ونکس خدمت کران ڈاکٹر عبداللطیف الکندی کران غلام محمد بٹ کران محمد یعقوب بابا کران محمد یوسف بٹ سلفی کران بشارت بشیر صب کران یا باقی علماء خدمت کران تمہ زر ہن خدمت تھین قبول مگر منت مہ تھو یت جماعتس کی اس خدمت کرم اس ساری پن آخرت بناو خاطر یہ ساری عمل کران نشو سو بہت تہ محنت تھان نہ مہ تھو مے محنت البت پن ون تھو مضبوط رشتہ مستحکم رشتہ آز کر بہ یت رشتس دعوت یم چھ کس تام زن اس یت یمن یہ پلو تہن کرک یت وریس اندر چھک یت وریس اندر پنہ حساب ٹچنگ پنچہ بیگ سیمٹ تہ لاگ مت زپر سیکھ تہ لاجم زپر باجر تہ لاجم مزور چھک پیم بہار باین دن پانچ ترہ ساس وال پٹی چھک لگ مت زوہ ساس پینٹس چھک لگ مت پانچ ساس اور بیچھک بجلی فٹنگ لگ مت کہ ساس تو پانچ ہاتھ یہ من ام من چھک واریہ قرض اگر مور یت شیٹ لچھ تو ستھ لچھ تو شیت لچھ لگ پن مزید یمن تہ ہن دون لچھن ہند مدد کرت کورمت آسک تو آز تہ کروکھا کن نہ آز تہ کروکھ یمس یہ طاقت آن گھ آز قرض نکھ وسن سنس قرضس تہ کر نکھ ووت ذات پاک حضرت اللہ جل شان ہو جل ذکر ہو گچھو کھڑا یمس یہ طاقت چھو اللہ تعالیٰ سند ردا خاطر رب رد کر خاطر یتے پہ کرو شروع مگر ساری کرو یم مسجد خاطر بھرپور معاونت رب کرو پنس خیر و عافیتس اندر جائے پنس رحم و کرمس اندر جائے اک صاحب اک عزیز اک شفیق اس حالی اس نش جدا گومت ام سند والد صب یت مسجد خادم تہ محترم عزیزن سفیر احمد بٹ صب اس زاس شرہس مز اس نش جدا گومت تمو پٹھمس خرچس مز کہ ساس روپیے دتمت اس مے
خرچہ وون اللہ تعالیٰ کرین امس سنس گوبرس تہ قبر پرنور لحد پرنور تو بیش امس بیاک برادر تمس تہ کرنس رش اللہ تعالیٰ کرین تہندین اولادن تہ رش میانین اولادن تہ رش اللہ تعالیٰ کرین تہندین تمام امواتن تہ مغفرت سانین امواتن تہ مغفرت رب العالمین کرین یہ مدد آباد کرن والین ہند خانہ تہ آباد نبر بودر والین ہند خانہ تہ آباد یت بستی ست یم تہ مسلمان وابستہ تمن سارنی ہند ہم تہ غم کرین دور پریشانی کرین دور یت جماعتس مز یس یہ حاجت تس تہ روا رب العالمین کرین میانین گبرن یم بے روزگار یمن کرین رت روزگار عطا یمن کرین حلحل رودی عطا پروردگار کرین نڑی مدورن یاری تاجر پیشن یاری ملازم پیشن یاری پانچ ہتھ دن سی گھس نہ کھان غریب بھس وچن نڑی مدور چھ سریر سب یتھس میں اعلان کر زخ تھی کن جائے نکھ مورمت تو بھس حالاتن واقف بعد اوقاتن اندر سریر سبس دہس دکانس پہ بہن پت ترہ روپی آسن ستھ روپی آسن ہتھ روپی آسن مگر یتھس اعلان کور تتھس کریں پن معاونت پیش اللہ تعالیٰ کرنس مدید برکت تہ سان مے سان یپر اہس پن عزیز یم زن ٹور ساس پانچ ساس تہ ہن دھ کرو یم مسجد خطر مکمل معاونت ربس منگو پروردگار یمو ونیک تام معاونت کرم ماجہ دت ہتھ روپیہ رب العالمین کرنس ایمانس رش بی کرنس اللہ تعالیٰ ات پھلی تہ رش پنچ شت دون شکیل صب اللہ تعالیٰ کرنس بچی شس روزن بیمار تس کرن شفا کاملہ تس کرنس شفا عاجلہ اللہ تعالیٰ ہنس اولادن ہند بہار رب کرنس امیک نعمل بدل عطا تہندین اولادن سان میانین اولادن سان تہندس عیالس سان میانس عیالس سان یم ونکینس خدام بنت دچھن کھوڑ یم زن اسہ سابقہ صدر یتنس مین محترم رفیق احمد شاہ صب سٹھا مخلص الحمدللہ یمس اللہ تعالیٰ ہن فلائی شی دسمس تو پوشنس تک فلی پروردگار تہذی فلی سان تو سان فلی سان سٹھا عظیم سپوت یت مسجد مز یمو خدمت کرم علی محمد صب بشیر صب یمن سارنی کرین اللہ تعالیٰ دین دنیا آباد رب العالمین کرن خیر و عافیت اندر جائے سارنی مسلمان ہند جائز حاجات رب زانن کرو تمن سارنی جائز حاجات روی رب العالمین کرنو نڑی مدورن یاری تاجر پیشن تہ یاری ملازم پیشن تہ یاری عیال بارن تہ یاری اللہ تعالیٰ کرین مستوراتن مند یم سانہ ماجہ کور ہمشیر تہند عویل تو زویل مسلہ تہ کرین حل پروردگار تہند تہ مین مسلہ تہ کرین حل پروردگار تہ تہ کرنو پنس حفاظتس اندر جائے اس تہ کرین پنس حفاظتس اندر جائے رب العالمین کرین تہندین امواتن تہ مغفرت سانین امواتن تہ مغفرت رب العالمین کرین تہند حاجات تہ روا سانہ حاجات تہ روا پتم اند کرین سہل تہ آسان سکرات الموت کرن سہل تہ آسان اللہ تعالیٰ تھین یہ کلمہ حق در زبان اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ والسلام علیکم و رحمۃ اللہ وبرکاتہ.